ٹاٹھیو بَچو، السلام علیکُم۔ راتھ ٲسۍ أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق پوٚر اَسہِ ہوٲیی جہاز۔ آز چھِ أسۍ اَمِکۍ کینٛہہ سوال کَرٕنۍ۔ گۄڈٕنیُک سوال چھُ، وُڈنُک شوق پوٗرٕ کرنہٕ باپتھ کُس سامان بنوو اِنسانَن گۄڈٕنٮ۪تھ؟ وُڈنُک شوق پوٗرٕ کرنہٕ باپتھ بنوو اِنسانَن اَکھ زیوٗٹھ ٹھوٚپ ہیوٗ، یُس بانٛس کانٮ۪ن ہُنٛد بنیومُت اوس۔ دوٚیِم سوال گوٚو، غُبارَس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کَمو کوٚر؟ غُبارَس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کوٚر امریکہ کیو دۄیو بایو۔ ترٛیٚیِم سوال گوٚو، گۄڈٕنیُک ہوٲیی جہاز کَمو بنوو؟ گۄڈٕنیُک ہوٲیی جہاز بنوو امریکہ کیو دۄیو بایو وِلبر رایٹ تہٕ البر رایٹن۔ پتہٕ گوٚو ژوٗرِم سوال، ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ چھُ اَسہِ آرام میلان۔ رٮ۪تن ہُنٛد سفر چھُ دۄہن منٛز، دۄہن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز گژھان۔ ٹاٹھیو بچو، یِم چھِو تۄہہِ یِم سوال ژور، یِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ یَتھ بیٛاکھ اکھ ایٚگزرسایز اکھ۔ باوتِس چھِ واریاہ قٕسٕم۔ گرٛنٛز باوُت چھُ یِمو منٛز اکھ قٕسٕم۔ اَسہِ پٔرۍ واریاہ باوٕتۍ تہٕ ناوٕتۍ، آز چھُ اَسہِ پَرُن گرٛنٛز باوُت، یِم گٔنٛزراونہٕ آسَن یِوان، یُس چیٖزَن یا نفرَن ہُنٛد تعدادٕچ وَکھنَے آسہِ کَران۔ وَکھنَے گوٚو یُس ہاوان آسہِ۔ مِثال، سٲنِس مکانَس چھِ 15 کُٹھۍ۔ محمد اکرم چھُ ییٚمہِ دفترُک ترٛیٚیِم افسر۔ نوٚو ییر چھُ دُرُنٛگ۔ واریاہ شیٖن چھُ گوٚلمُت۔ میون بوے چھُ دوٚیمہِ جمٲژ پران۔ یِمن جُملن منٛز چھِ 15، ترٛیٚیِم، دُرُنٛگ، دُرُنٛگ گوٚو زٕ رنٛگ، دُ گوٚو زٕ، واریاہ، دوٚیمہِ چھِ گرٛنٛز باوٕتۍ۔ وۄنۍ چھِ اَسہِ یِم بۄنہٕ کَنہِ کینٛہہ جُملہٕ، یِمو منٛز چھِ اَسہِ گرٛنٛز باوٕتۍ ژارٕنۍ۔ واریاہ لوٗکھ آیہِ۔ گوٚو، اَتھ منٛز گوٚو واریاہ گرٛنٛز باوُت۔ تِمو تُل سٮ۪ٹھاہ بور، گوٚو سٮ۪ٹھاہ۔ زٕ پھۄکہٕ بال چھِ 10 رۄپیَن، گوٚو زٕ تہٕ بیٚیہِ یی اَتھ منٛز 10 رۄپیہِ۔ اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ، گٔے کٔژ تام۔ اَکھ ہفتہٕ لَگہِ تور واتنَس۔ اَکھ ہفتہٕ چھِ أسۍ وَنان 7 دۄہَن۔ اَکھ ہفتہٕ گوٚو 7 دۄہ، دَپان 7 دۄہ لَگَن اَسہِ تور واتنَس۔ گوٚو، یَتھ منٛز گٔے واریاہ، سٮ۪ٹھاہ، زٕ، 10، کٔژ تام تہٕ ہفتہٕ۔ یِم گٔے گرٛنٛز باوٕتۍ، یِم گٔنٛزراونہٕ آسَن یِوان۔ ٹاٹھیو بَچو، تُہۍ کٔرِو یہِ کامہِ ہن پننہِ کاپی پٮ۪ٹھ۔ صُبحَس چھُ وۄنۍ اَسہِ اَتھ بیٚیہِ کینٛہہ لیکھٕنۍ، ہوٲیی جہازٕکۍ فٲیدٕ، ریلوٕکۍ فٲیدٕ، تہٕ بیٚیہِ چھِ اَسہِ لیکھٕنۍ اَتھ منٛز محاورٕ تہٕ معنی، تہٕ اِنشاء اللہ تِم کَرو أسۍ پَگاہ صُبحٲے کامہِ ہن۔